أتھۍ سۭتۍ آو یَپٲرۍ کِنٮ۪تھ علی صٲبِ گِلکار، چھُ حظ صاحبِ دِل اَکھ، رحمتہ اللہ علیہ۔ تٔمۍ سُنٛدُے طٲلب اَکھ اوس حظ، تٔمِس ٲسۍ ناو شاہ امیٖن، محمد امیٖن شاہ۔ آ، بَڑٕ شٲعری چھِ تٔمۍ تہِ کٔرمٕژ اَصٕل پٲٹھۍ، تہٕ سٲلِک تہِ اوس اَصٕل تہٕ عٲلِم تہِ اوس حظ اَصٕل۔ گۄڈٕنیُکُے کلام چھُ مےٚ لیوٗکھمُت یہِ کہِ یِہوٚے حظ، یُس یہِ تُہۍ چھِو نا وٕچھان، یہِ کیٛاہ یہِ حظ یہِ وٕچھِو۔ اَتھ منٛز چھُ مےٚ لیوٗکھمُت، وَنُن گژھِ نہٕ غٲر زانَس۔ بَنُن گُدرُن چھُ طوٗفان، وَنُن گژھِ نہٕ غٲر زانَس۔ سَنُن گژھِ کَتھ چھے شان، سجوٗدَس منٛز پانَس۔ اَتہِ چھُ سَرُن چھی وارٕ تھاو کَل، زٲوِج یار نِش کَڑ حل۔ مۄختہٕ ہار نۄختہٕ نِرمل، وَنُن گژھِ نہٕ غٲر۔ ییٚلہِ بَنہِ ہوش، از ظُلمات اَدٕ توش، دامہٕ معرفت کر نوش، بَنُن گژھِ نہٕ غٲر زانَس۔ بارؤلۍ بشیٖر دم بہٕ دم، نَیہِ منٛز پَیہِ محکم، مویہِ چاو رویہِ شبنم، وَنُن گژھِ نہٕ۔ فون ییٚلہِ یِوان چھُ، اَتھ فونَس منٛز چھُ مےٚ یہِ وَنان، ہے، بشیٖر صٲب چھُکھ حظ؟ مےٚ دوٚپمَس، اَہَن حظ، بہٕ چھُس بشیٖر صٲب۔ ووٚنُن لاسٹ رٮ۪تھ گوٚوُم اِثبات۔ بہٕ ووٚتھُس أمِس سیوٚد، اَہَن حظ، یوٚتَتھ تام نہٕ أکِس عٲرفَس تہٕ سٲلکَس گژھِ اِثبات، لاہ کَتھ کَتہِ، اِثبات کَتھ کَتہِ، یوٚتام نہٕ گژھٮ۪س، توٚتام کَتھ لایہِ۔ نہ، یہِ حُسن تہِ چھُنہٕ روزان کینٛہہ۔ اَصلی یُس روزَن وول چھُنہ، سُہ چھُ روزَن وول عشقٕے۔ وَنان کیٛازِ؟ رحیٖم صٲب چھُ وَنان، عشقَس تہٕ حُسنَس لٔج مان مان۔ یہِ عشق لایان حُسنَس کان، کان نہ یی ہٮ۪س گژھِ ہٮ۪س فان۔ اگر نہٕ یِمو منٛز دۄیو منٛز اَکھ کَرے پَس پٲشی، یعنی کہِ اگر نہٕ وجوٗد مَرِ ہے، زِندٕ روزِ ہے نہٕ حقیٖقت۔ شکہِ سوٚدُر وٕچھو، بچپنس منٛز کِتھ کٔنۍ گوٚو شکہِ سوٚدُر؟ شکُل قمر وٕچھو، کیٛازِ یہِ گژھِ شکُل قمر، یوٚتَتھ تام نہٕ شکُل قمرٕچ پہچان گژھِ أکِس سٲلکس، أکِس طٲلبس، تٔمِس چھُنہٕ کِہیٖنۍ۔ یوٚتَتھ تام نہٕ تٔمِس یہِ آسہِ پَے غارِ حُرا چھُ کَپٲرۍ کِنٮ۪تھ، گژھُن کَتہِ وجوٗدس منٛز، یہِ دُنیاہس منٛز چھُ کارِ، سُہ چھُ وجوٗد۔ دیٖدن ییٚلہِ بنہِ ہوش، اَتھ ظُلمات اَدٕ توش۔ دامہٕ معرفت کرُن نوش، وَنُن گژھِ نہٕ غٲر زانَس۔ بسم اللہ الرحمن الرحیم، السلام علیکم۔ ناظرین محترم، تُہۍ چھِو وٕچھان وایس آف صوفیزم، تہٕ وایس آف صوفیزمس سۭتۍ یتھ بزمِ ملاقات کِس سلسلس منٛز بہٕ تُہنٛدِس خدمتس منٛز بٹ صاحب۔ محترم، مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت تہٕ سلامتی سان روٗزِو پننٮ۪ن گرن منٛز۔ تہٕ از بزمِ ملاقاتُک یہِ 14ہِم نشست ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر بٹ ساحل۔ یِتھ کٔنۍ تۄہہِ پتہ چھِ، بزمِ ملاقات چھُ سُہ اکھ نشست یُس أسۍ رنگہٕ رنگہٕ تۄہہِ تام واتناونٕچ مُمکِن کوٗشِش روزان چھِ، یتھ منٛز أسۍ وادی کٔشیٖرِ ہٕنٛدیو یِم تہِ بُزرگ چھِ، یِم تہِ صوٗفی شٲعر چھِ، تِہنٛز حالاتِ زندگی واتناونٕچ مُمکِن کوٗشِش کران چھِ، تہِ تِہنٛدۍ خیالات کیٛاہ چھِ روزان صوٗفیت کہِ حوالہٕ، تصوف کہِ حوالہٕ، یا یِم اشعار تِمو پنٕنۍ کِتابن اندر قلم بند چھِ کٔرمٕتۍ، تمہِ حوالہٕ کیٛاہ خیالات چھِ روزان، تہٕ تِہنٛز سۄ کہانی ییٚمہِ بزمِ ملاقات کِس یتھ نشستس منٛز واتناونٕچ مُمکِن کوٗشِش کران چھِ۔ تہٕ بہرحال، وٕنکیٚس اسہِ اکھ عظیٖم شخصیت تُہنٛدِس سکریٖنس پٮ۪ٹھ نظرِ گژھان، بشیٖر احمد رٲتھٕر عرف بشیٖر احمد بارولی۔ تہٕ ناظرین محترم، یِم زن تعلق تھاوان چھِ ضلع گاندربل پٮ۪ٹھ تقریباً 18 پٮ۪ٹھٕ 20 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن بارولی علاقہٕ ناو چھُ۔ تہٕ بشیٖر احمد چھُ لۄکچارٕ پٮ۪ٹھَے یِمن ماحولاتن سۭتۍ تعلقات روٗدمٕتۍ تہٕ کینٛہہ نتہٕ کینٛہہ صحبت حٲصِل کٔرمٕژ یِمن بُزرگن نِش، یِمن فقیٖر خۄداین نِش۔ تہٕ امہِ علاوٕ چھِ یِمو 50 پٮ۪ٹھٕ 100 تانہِ کلام درج بند کٔرمٕتۍ پننہِ کِتابہِ اندر۔ تہٕ یِہٕنٛز کِتاب تہِ اکھ سٮ۪ٹھاہ مشہوٗر تہٕ معروٗف کِتاب، یۄس زن شایع تہِ چھِ سپٕزمٕژ تہِ صوٗفیانہ مجلسن منٛز تہِ، چاہے سُہ نعتیہ کلام آسہِ ہا، عرفانہ کلام آسہِ ہا، تہٕ امہِ علاوٕ کینٛہہ مُختٔلِف تِم عاشقانہ کلام درج کٔرمٕتۍ، ییٚمہِ سۭتۍ زن أکِس عاشقس اکھ الگ سکوٗنہِ قلب میلان چھُ، سُہ کلام بوٗزِتھ تہٕ سُہ لفظ بوٗزِتھ۔ خاص طور پر ییٚلہِ کتھ کرو یِمن یِہنٛدٮ۪ن کلامن اندر تِم لفظن ہٕنٛز وٮ۪ژھنَے کٔرمٕژ تہٕ أکِس عاشقہٕ سٕنٛدِ خٲطرٕ تِم کلام اکھ الگ معیار کھڑا کران چھِ۔ تُہنٛدِس سکریٖنس منٛز بالکل بشیٖر احمد رٲتھٕر صٲب عرف بشیٖر احمد بارولی۔ تہٕ أسۍ کرو، یِتھ کٔنۍ تۄہہِ پَے چھِ، بزمِ ملاقاتس منٛز کٕم کٕم سوالات چھِ أسۍ زاننٕچ کوٗشِش کران۔ تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ وعلیکم السلام، السلام علیکم ورحمۃ اللہ۔ بشیٖر صٲب، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ تہٕ گۄڈٕنٮ۪تھ یَژھو أسۍ یہِ تُہُنٛد، تُہۍ کرنٲیِو سانٮ۪ن یارن دوستن تعارُف، تہٕ تَمہِ پَتہٕ ؤنِو ابتدا پٮ۪ٹھ تُہُنٛد ابتدٲیی تعلیٖم کَتہِ سپزٕ، تہٕ تُہۍ کِتھ کٔنۍ لٔگِو یَتھ صوٗفیانہ ماحولَس کُن، صوٗفیانہ مِزاج؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اللہم صل علی حبیبی سیدنا محمد وعلی آلہ واصحابہ وسلم۔ حضرت، مےٚ چھُ ناو بشیٖر احمد رٲتھٕر۔ بابہٕ صٲبَس اوسُس ناو عبدالوہاب رٲتھٕر۔ تخلص بشیٖر بارولی۔ کیٛازِ میٲنِس گامَس چھُ ناو بارولا، اَمہِ کِنۍ چھُ مےٚ تھوٚمُت بارولی حظ ناو۔ حضرت ابتدٲیی تعلیٖم چھِ مےٚ پٔرمٕژ ییٚتی حظ، لوکل سکوٗلَس منٛزٕے، پٲنٛژمہِ تام۔ پٲنٛژمہِ پَتہٕ چھُس بہٕ گوٚمُت گورمٮ۪نٛٹ ہاے سکوٗل کنٛگنَس منٛز حظ۔ تَتہِ پٔر مےٚ 10مہِ تام کیٛاہ چھِ وَنان تعلیٖم۔ 10مہِ تام تعلیٖم پَرنہٕ پَتہٕ لوٚگُس بہٕ محکمے واٹر ؤرکٕس، یَتھ PHE وَنان، پبلک ہیلتھ انجینئرنگ ڈپارٹمنٹ۔ أتھۍ منٛز لوٚگُس بہٕ حظ نوکری۔ 1979 پٮ۪ٹھ 1919 تام، 2019 تامَتھ، 60 ؤری دِتۍ مےٚ اَتھ منٛز حظ برابر محنت سان، کیٛاہ چھِ وَنان، ڈیوٹی انجام۔ حمد خداوندِ کریٖمَس کُن، رِٹٲر سپدنہٕ پَتہٕ بیوٗٹھُس بہٕ گَرِ حظ، پنٛنہِ گَرِ دِژ مےٚ ترجیح، گَرِکِس ماحولَس منٛزٕے۔ أتھۍ سلسلس منٛز بچپن پٮ۪ٹھٕے اوس سٲنِس گرس منٛز یہِ ماحول، فقیٖرِ خۄدا ٲسۍ یِوان، نیک نیک اِنسان ٲسۍ یِوان، میٲنِس بابہٕ صٲبس سۭتۍ ٲسۍ تِم کران مُلاقات۔ أتھۍ سۭتۍ ییٚلہِ مےٚ بڑے، کیٛاہ چھِ وَنان، پانس تہِ چاہت، بہٕ گوس ییٚتی مُقٲمی أکِس صاحبِ دِلس نِش، تٔمِس اوس ناو حبیب اللہ نجار صٲب، وَنان ٲسِس حبیب چھان حظ۔ تِمن نِش روٗدُس بہٕ لگ بگ 5-6 ؤرین تِہنٛدِس صحبتس منٛز۔ تَتہِ درٛاس بہٕ، گوس بہٕ أتھۍ سۭتۍ آو یَپٲرۍ کِنٮ۪تھ علی صٲبِ گِلکار، چھُ حظ صاحبِ دِل اَکھ، رحمتہ اللہ علیہ۔ تٔمۍ سُنٛدُے طٲلب اَکھ اوس حظ، تٔمِس ٲسۍ ناو شاہ امیٖن، محمد امیٖن شاہ۔ محمد امیٖن شاہ۔ آ، بَڑٕ شٲعری چھِ تٔمۍ تہِ کٔرمٕژ اَصٕل پٲٹھۍ، تہٕ سٲلِک تہِ اوس اَصٕل تہٕ عٲلِم تہِ اوس حظ اَصٕل۔ تہٕ سَپٕز حظ مےٚ تٔمِس سۭتۍ مُلاقات تہٕ روٗدُس بہٕ أمۍ سٕنٛدِسٕے صحبتَس منٛز۔ واریاہَس کالَس روٗدُس بہٕ 4، 5، 6 ؤرِیَن لگ بگ أمۍ سٕنٛدِس صحبتَس منٛز۔ أتھۍ اَثرَس منٛز گٔے کٲم، سُہ اوس حظ واریاہ بِزی، کیٛازِ تٔمِس ٲسۍ خۄدایَن سوٗزمٕتۍ واریاہ طٲلب۔ ییٚمہِ ساتہٕ چاہت چھِ، یِم چھِ زٕ چیٖز حظ اَتھ منٛز، یَتھ فقیٖری لاینہِ منٛز یَتھ سۭتۍ بہٕ مُنسلِک چھُس، اَتھ منٛز چھُ حظ مُریٖد تہٕ طٲلب۔ مُریٖد چھُ یِوان پیٖرَس نِش، تٔمِس چھُ مُراد نیران، تٔمِس چھُ ترٛیشا تُبرُکا کینٛہہ دِوان تہٕ درٛاس یا نہٕ درٛاس تہٕ درٛاو۔ بیٛاکھ گوٚو حظ طٲلب۔ طٲلبَس گٔژھ طلب بَنٕنۍ۔ یُس طلب دار آسہِ، سُہ چھُ طلبہِ سۭتۍ ژھانٛڈٲنی، تٔمِس چھِ ترٛیش تِژھ بَڑان، سُہ چھُ رَژھِ کھۄتہٕ رَژھِ ژھانٛڈان۔ مےٚ ٲس طلب تہٕ مگر یِم ٲسۍ کیٛاہ چھِ وَنان، بِزی پَہنَس آسان، أمِس ٲسۍ طلب ولب ہُہ یہِ سورُے۔ اَسہِ سَپُد معلوٗم کہِ ییٚتہِ ہسا چھُ أمِس گِلکار صٲبُن بیٛاکھ کیٛاہ چھِ وَنان طٲلب۔ تٔمِس چھُ ناو خضر محمد میٖر صٲب۔ بِلکُل۔ یہِ میٖر صٲب اوس حضرت کیٛاہ چھِ وَنان بَسان ییٚتہِ خانیار۔ کاوٕج محلہٕ چھُ تَتھ ناو، مگر یِہِنٛدِس محلَس چھُ عقل میٖرُن ناو، أمۍ سٕنٛدِس بٕڈِ بَب سٕنٛدِس ناوَس پٮ۪ٹھ چھُ حظ یہِ۔ بِلکُل۔ گوس حظ بہٕ أمِس نِش۔ اَتہِ گوٚو عنایت ییٖژ ہن کہِ بقایاتن ہٕنٛدۍ پٲٹھۍ نہٕ۔ اَتہِ ییٖژ ہن ییٚتہِ ٲس، أمۍ ییٚلہِ وٕچھ کَتھ رَلان اَصٕل پٲٹھۍ، أمۍ ووٚن اَتہِ پٮ۪ٹھ برونٛٹھ کُن کوٚر أمۍ۔ بَڑٕ عنایت کوٚر أمۍ تہِ، تہٕ اَتہِ پٮ۪ٹھ ووٚتھُس بہٕ أمِس سۭتۍ۔ أتھۍ اَثرَس منٛز گٔے کٲم، اَکہِ دۄہ چھُس حظ بہٕ یَپٲرۍ کِنۍ، کووِڈ 19 گوٚو، بہٕ چھُس لگ بگ 19، 20 چھُ یَپٲرۍ کِنۍ گژھان، یوٚتنَس زٔمیٖن چھُ اَسہِ یوٚتنَسٕے۔ اَتہِ سَمکھیو مےٚ دوست اَکھ، أمِس چھُ محمد صٲبِر گنایی ناو۔ یہِ چھُ حظ ریڈیو کشمیٖرَس گٮ۪وان تہِ۔ آ۔ أمۍ سۭتۍ چھُس بہٕ یِتھَے کٔنۍ کَتھا کَتھا کَران تہٕ أمۍ ووٚن مےٚ أکِس بیٚیِس شٲعرٕ سُنٛد ہُہ یہِ، ووٚنُن، ہے، ژٕ تہِ کٔرۍ زِ کینٛژھا، اَمہِ برونٛٹھ لیکھوکھ ژٕ لۄکچارَس منٛز سُہ مُزاحیہ فُزاحیہ ہُہ یہِ تہٕ مےٚ دوٚپمَس، ہے، کٕہٕنۍ پَرواے چھُنہٕ، خۄداے کَرِ رُتُے۔ بہٕ آس اورٕ تہٕ مےٚ گوٚو حظ پننہِ جایہِ یہِ کم سے کم، مےٚ دوٚپ، ہے، أمۍ تہِ ؤنۍ کَتھا، گۄڈٕ اوسُس نہٕ بہٕ یَژھان کینٛہہ تہٕ وۄنۍ وٕچھو کیٛاہ۔ نہ، زَن گوٚو مےٚ اَتٮ۪س یِہوٚے ٹھَس، زَن دیُت أمی اَتھ یہِ تَچھُن أنٛدرٕ، أمۍ سٕنٛدِ کَتھِ سۭتۍ۔ تہٕ حضرت مےٚ کٔر حظ کٲم، کیٛاہ چھِ وَنان، مےٚ تُل قلم۔ قلم ییٚلہِ مےٚ تُل، مےٚ لوگ لیکھُن حظ۔ کیٛاہ لوگُم لیکھُن؟ گۄڈٕنیُکُے کلام چھُ مےٚ لیوٗکھمُت یہِ کہِ یِہوٚے حظ، یُس یہِ تُہۍ چھِو نا وٕچھان یہِ کیٛاہ، یہِ حظ یہِ وٕچھِو۔ اَتھ منٛز چھُ مےٚ لیوٗکھمُت، وَنُن گژھِ نہٕ غٲر زانَس۔ بَنُن گُدرُن چھُ طوٗفان، وَنُن گژھِ نہٕ غٲر زانَس۔ سَنُن گژھِ کَتھ چھے شان، سجوٗدَس منٛز پانَس۔ اَتہِ چھُ سَرُن چھی وارٕ تھاو کَل، زٲوۍ جار نِش کَڑ حل۔ مۄختہٕ ہار نۄختہٕ نِرمل، وَنُن گژھِ نہٕ غٲر زانَس۔ پَتہٕ چھُ بیٛاکھ مِصرٕ یُس تۄہہِ ؤنِو، دیٖدن ییٚلہِ بَنہِ ہوش، از ظُلمات اَدٕ توش، دامہٕ معرفت کر نوش، بَنُن گژھِ نہٕ غٲر زانَس۔ بارؤلۍ بشیٖر دم بہٕ دم، نَیہِ منٛز پَیہِ محکم، مویہِ چاو رویہِ شبنم، وَنُن گژھِ نہٕ غٲر زانَس۔ کیٛازِ یُس یہِ موج چھُ، یِتھ کٔنۍ شبنم چھُس راتَس کران انتظار پھۄلان، مگر صُبحَس ییٚلہِ گاش چھُ آسان، یہِ چھُ گژھان غٲب۔ مگر یہِ شبنمٕچ قدر زانہِ گُلٕے۔ کیٛاہ زانہِ گُلٕے؟ یہِ کیٛاہ چھُ؟ یُس چیٖز چھُ، یہِ کۄس شفقت چھِ أمِس دِوان، کیٛاہ نہٕ چھِ گژھان۔ اس لیے تُل حظ مےٚ ییٚلہِ لیوٗکھ، پَتہٕ لیکھۍ مےٚ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ تہٕ برونٛٹھ کُن گوس بہٕ پَکان۔ اَکہِ دۄہ سَمکھیو مےٚ بیٚیہِ۔ کیٛازِ یہِ تہٕ بہٕ چھُس اکثر سَمکھان۔ یہِ چھُ مےٚ دِوان زیٖر، مگر بہٕ چھُس أمۍ سٕنٛز بَڑٕ، بَڑٕ محنت یہِ وَنان، أمۍ سٕنٛز اَکھ چیٖز، کیٛازِ یوٚتَتھ تانٮ۪تھ نہٕ کُنہِ زخمَس زیٖر دِمو، توٚتام چھَنہٕ تَتھ دَگ وۄتھان کِہیٖنۍ۔ آ، یہِ چھُ مےٚ دِوان لفظی طور یہِ زیٖر، بہٕ وَنہٕ نہٕ ہُہ عداوتٕچ زیٖر، یہِ چھُ دِوان لولٕچ زیٖر یہِ۔ أمۍ ووٚن مےٚ، ہے، پَتہٕ کیٛاہ کَرِ اَتھ؟ مےٚ دوٚپمَس، ہے، مےٚ ہسا لیکھے غزل 10 تہٕ 50 تہٕ کیٛاہ چھُکھ ژٕ وَنان اَتھ؟ مگر بہٕ چھُس لیکھان یہِ اُردو آیَس منٛز۔ أمۍ ووٚن، پَکھ سا، بہٕ ہاوَے کوٚت چھُ گژھُن۔ أمۍ تُلُس بہٕ تہٕ نیوٗنَس بہٕ أمۍ، گاندربل چھُ حظ عبدالاحد کھانڈے صٲب، یہِ چھُ لیکھان کیٛاہ چھِ وَنان یہِ کٲشُر۔ أمی کوٚر أمِس سۭتۍ لفظ، أمی ووٚن أمِس، دِس حظ أمۍ لیکھِتھ کیٛاہ چھِ وَنان اَمِچ اَکھ کِتاب اَکھ۔ پَتہٕ تُج مےٚ یہِ کَرُن کمپیوٗٹرایز حٲجِن منظوٗر احمد شاہَس نِش۔ تَتہِ ییٚلہِ بہٕ درٛاس منظوٗر احمد شاہَس نِش، چھُس بہٕ اَکہِ دۄہ بِہِتھ أتۍ تہٕ اَپٲرۍ آو صاحبِ دِل اَکھ، یہِ چھُ أمِس سۭتۍ کَتھٕ کَران۔ تھوڑا درٛاو یہِ نٮ۪برٕے۔ ییٚتہِ پٮ۪ٹھ ہوٚتام گوٚو کینٛہہ ٹایما گوٚو، منظوٗر، وۄنۍ کیٛاہ چھُکھ ژٕ وَنان؟ آ، مےٚ ووٚنُس، ہے، بہٕ حظ وَنَے اَکھ چیٖز کَتھ۔ یہِ حظ چھُ پوٚژھ آمُت دوٗرِ پٮ۪ٹھ، علاقے کنٛگنہٕ پٮ۪ٹھ۔ تہٕ حضرت، یہِ چھُ کَران کٲم، أمِس سۭتۍ چھُم یہِ تھوڑا کمپیوٗٹرایز کَرُن، تہٕ أتھۍ سۭتۍ چھُس لٔگِتھ، تہٕ بہٕ حظ کَرٕ تُہٕنٛز کٲم۔ ووٚنُس، یہِ کیٛاہ کَران، کَتیُک چھُ؟ مےٚ دوٚپمَس، بہٕ حظ چھُس کنٛگنُک۔ مےٚ دوٚپُس، ہے، مےٚ ٲس گازٕ 10 ترٕٛہ 50 گیٚومٕژ، یہِ ما چھُس وَنان۔ ووٚن، اچھا، ژےٚ یور کَتہِ لوگمُت؟ مےٚ چھُ اَپٲرۍ رِشتہٕ حظ، أمۍ ووٚن مےٚ اَمہِ رِشتُک، تٔمۍ ووٚن، بہٕ چھُس تِم زانان۔ ووٚن، ہے، اَکھ چیٖز کٔرۍ زِ کٲم، یہِ کِتاب اَکھ سوٗزِ مےٚ تہِ، یہِ کمپیوٗٹرایز کٔرِتھ۔ أمِس چھِ سوٗزمٕژ حظ أمِس کیٛاہ چھِ وَنان کِتاب۔ 5-8 دۄہ ییٚلہِ نہ یہِ کوٚڑ، وٕنہِ چھِ رَفٕے نیران، یہِ چھُنہ نیران اَمیُک یہِ دٔلیٖل۔ أتھۍ سۭتۍ چھُ مےٚ یہِ کران کٲم، اَکہِ دۄہ صُبحٲے چھُس بہٕ بِہِتھ گرِ، مےٚ چھُ یِوان فون۔ فون ییٚلہِ یِوان چھُ، اَتھ فونَس منٛز چھُ مےٚ یہِ وَنان، ہے، بشیٖر صٲب چھُکھ حظ؟ مےٚ دوٚپمَس، اَہَن حظ، بہٕ چھُس بشیٖر صٲب۔ ووٚنُن، لاسٹ رٮ۪تھ گوٚوُم اِثبات۔ بہٕ ووٚتھُس أمِس سیوٚد، اَہَن حظ، یوٚتَتھ تام نہٕ أکِس عٲرفَس تہٕ سٲلکَس گژھِ اِثبات، لا کَتھ کَتہِ، اِثبات کَتھ کَتہِ، یوٚتام نہٕ گژھٮ۪س، توٚتام کَتھ لایق سُہ۔ ووٚنُن، بِلکُل، ووٚنُن، اَکھ چیٖز کٔرِو نا کٲم، یہِ تُہٕنٛز، یۄس یہِ راتھ یہِ کمپیوٗٹرایز ییٚتنَس کوٚڑ اَسہِ اَمیُک یہِ پرٛنٛٹ آوُٹ، اَتھ ٲسۍ مےٚ سوٗزمُت منظوٗر صٲبَن، 2-3 دۄہ گٔم، آز ووتُس بہٕ یوٚتنَس، تُہۍ کٔرِو کٲم، تُہۍ یِیِو مےٚ نِش، أسۍ کَرہو پانہٕ ؤنۍ اورٕ یورٕ اَتھ مُتعلِق ڈِسکسا وِسکسا کیٛاہ کَرو، بہٕ وٕچھِ ہا کیٛاہ دٔلیٖل چھےٚ، کیٛاہ نہٕ چھِ۔ مےٚ دوٚپُس، ہے حضرت، بہٕ واتہٕ۔ مۄخصر کَرٕ بہٕ درٛاسَس بیٚکہِ دۄہ تہٕ گوس۔ یُتھُے بہٕ اوٚتَتھ ووتُس، أمِس ٲس بٔڑ مےٚ وَنہٕ بہٕ ییٖژاہ، اللہ تعالیٰ ہَن چھُ أمِس عزت دیُتمُت۔ أمِس چھُ حظ تعلیٖمی حِساب چھُ اوسمُت یہِ پرٛوفیسر حظ۔ یَپٲرۍ کِنۍ چھُ حظ أمِس واریاہ زیٖرو مین آف اِنڈیا چھُ أمِس دیُتمُت گورنمنٹ آف اِنڈیاہَن خطاب۔ صوٗفیتَس منٛز تہِ چھُ زانان، حالانکہِ یہِ پرٛاران نیٚبرٕ کَتہِ ساس بہٕ اَندَر۔ أمۍ ووٚن مےٚ گۄڈَے پنٛنہِ جایہِ دٔلیٖل، تہٕ پَتہٕ ییٚلہِ أمۍ یہِ وٕچھ، أمۍ ییٚلہِ یہِ کوٚر، ووٚنُن، بَس حظ، وۄنۍ چھُنہٕ پَرواے، وۄنۍ دِمہٕ بہٕ اَتھ نظر پانَے۔ دِژ أمی تَتھ دِژ، مگر أمۍ کوٚر مےٚ وۄنۍ فون ییٚلہِ یہِ دیُتُن، أمۍ تھوٚومُت اوس اَتھ لیکھِتھ، ووٚنُن، ہے، مےٚ چھُ وۄنۍ یَتھ تھوٚومُت لیکھِتھ، کیٛاہ چھِ وَنان یَتھ کِتابہِ، یِتھ کٔنۍ۔ اگر میون بوزَکھ تہٕ اَمیُک أنٛدروٗنی تمام کٲشِر پٲٹھۍ گرٛیمر حساب، اَمِکۍ وٲرڈِنٛگ حساب ہسا سَنیٛاس بہٕ، مےٚ ہسا تھوٚو اَتھ ناو، ژےٚ اوسُے اَتھ تھوٚومُت ناو صدایہِ، تھوٚومُے اَتھ ناو عشقِ احریز و مُشکوک۔ اگر ژٕ مانَکھ تہٕ سۄ چھِ چٲنۍ مرضی۔ مےٚ دوٚپ، نہ، أمۍ سُنٛد چھُنہٕ رایگان کَرُن کِہیٖنۍ، یہِ تہِ چھُ اَصٕل۔ اَتھ کِتابہِ چھُ حظ ناو عشقِ احریز و مُشکوکس۔ اگر أسۍ اَمیُک مطلب زاننٕچ کوٗشِش کَرو، مطلب کیٛاہ چھُ اَمیُک؟ اَمیُک چھُ مطلب عشقِ احریز و، وٕچھ حظ بہٕ وَنہٕ تۄہہِ، ییٚمہِ ساتہٕ عشق چھُ اَکھ تڑپ اَکھ حظ۔ عشق چھُ سُہ چیٖز اَکھ یُس کھالان چھُ کُنہِ تہِ چیٖزَس پٮ۪ٹھ۔ بہٕ دِمہٕ تۄہہِ مِثال، عشق چھُ یہِ چیٖز حظ، عشقَن نیوٗ معراج کَرنہِ حضوٗرِ اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ تِم تٔتھۍ وٲتۍ، ییٚمہِ ساتہٕ تِم درٛاے گَرِ حظ، بِلکُل۔ اَمہِ برونٛٹھ ٲسۍ نا حضوٗرِ اکرم صلی اللہ علیہ وسلم ہول اول، ہول ٲخر، ہول ظٲہِر، ہول بٲطِن۔ بے شک۔ کیٛاہ ضروٗرت پیٚیہِ تِمن، کیٛاہ چھِ وَنان، غارِ حرا گژھٕنۍ؟ 4.5 کِلوٗمیٖٹر چھُ مکہ معظمہ پٮ۪ٹھ اوٚتَتھ تام غارِ حُراہَس تام۔ پہٲڑی سلسلہٕ، مےٚ چھِ پانہٕ زیارت تہِ کٔرمٕژ، مُشٲہدٕ کوٚرمُت برابر۔ یِم ٲسۍ تنہٲیی کران، تنہٲیی نِشٲنی چھِ اَتھ منٛز ساروی کھۄتہٕ اَصٕل۔ اَتہِ ییٚلہِ یِم ٲسۍ ژھانٛڈان، گوٚو مُشکیٛاو سُہ، ییٚمہِ ساتہٕ معراج گوٚو، ییٚمہِ ساتہٕ دیٖن گوٚو سرِ عام، یہِ گوٚو پانَے۔ یِتھَے کٔنۍ ییٚلہِ کانٛہہ نظام چھُ آسان، ییٚلہِ کانٛہہ کیٛاہ چھِ وَنان، خَوٲہِش چھِ آسان أکِس طٲلبَس، أکِس راہِ سلوٗک کِس مُسافِرَس، أمِس ییٚلہِ حٲصِل چھُ کینٛہہ گژھان یا یہِ چھُ وٕچھان أمِس کہِ یِہوے چھُ مُشکاوُن حظ، یِمے چھِ احریز کٲشِر پٲٹھۍ، یہِ اَمہِ سختی منٛز ہسا آو وۄنۍ میون باغ ہسا پھوٚل وۄنۍ۔ بِلکُل۔ یہِ چھُ اَمہِ کِتابہِ ہُنٛد ناو۔ ییٚتہِ کہِ زَن أسۍ کَتھ کَرو بشیٖر صٲب، تَمہِ پَتَن کیٛاہ سلسلہٕ روٗد اَمہِ شعر و شٲعری ہُنٛد، کِتھ کٔنۍ روٗد یہِ جٲری تہٕ کٕم کٕم کلام کٔرِو تُہۍ تَمہِ پَتَن درج؟ بہٕ وَنو تۄہہِ، کلام روٗدۍ واریاہ تہٕ اورٕ یورٕ گژھان، کلام کَرٕ بہٕ تۄہہِ نِش پیش تہِ۔ بِلکُل۔ مگر اَکھ چیٖز چھِ کَتھ، گۄڈٕنیتھٕے چھُ میون عرض اَکھ چیٖز یہِ، وٕنکیٚنَس چھِ شٲعر سٲری شٲعری کران، ہر کانٛہہ چھُ کران، اکھ چھُ کران علمی، بیٛاکھ چھُ کران عقلی، بیٛاکھ چھُ کران فِرٲقی، بیٛاکھ چھُ کران مجٲزی۔ یِم چھِ وٕنکیٚنَس وقتٕکۍ یِم علم چھِ۔ بِلکُل۔ مگر یُس اصلی یہِ راہِ سلوٗک چھُ، راہِ سلوٗکَس منٛز چھُ سٲلکَس گۄڈٕنیُکُے چیٖز گژھان دۄیو چیٖزو منٛز اظہار، یا چھُس گژھان فراق، نتہٕ چھُس گژھان مجاز، یعنی کہِ حُسن چھِ وَنان۔ بِلکُل۔ کیٛازِ؟ یہِ چھُ وٕچھان کیٛاہ تانٮ۪تھ، مگر یہِ چھُس نہٕ اَتھِ یِوان۔ کِہیٖنۍ تہِ۔ کیٛاہ چھُس نہٕ اَتھِ یِوان کِہیٖنۍ، روزان چھُس نہٕ پانَس نِش کِہیٖنۍ۔ اَمِچ مِثال دِمہٕ بہٕ یِتھ کٔنۍ، ژٕ تہٕ بہٕ چھِکھ پانہٕ ؤنۍ گوٚبرا کران کَتھ۔ اگر نہٕ ژٕ یہِ مایِک استعمال کرکھ کِہیٖنۍ، ژےٚ مےٚ ییٖژاہ کَتھٕ کَرِ، دوٚیِم ہیٚکہِ نہٕ یہِ بوٗزِتھ نیٚبرٕ کیٛاہ چھُ کِہیٖنۍ۔ بے شک۔ ژےٚ کَرٮ۪تھ یِمہٕ قٲد، اَمہِ کِنۍ چھُکھ ژٕ کیٛاہ چھِ وَنان، الیکٹرانِک میٖڈیاہَس منٛز قٲد۔ بے شک۔ یِہوٚے دٔلیٖل چھُ ہُمِس گژھان۔ سُہ ییٚلہِ وٕچھان چھُنہ، سُہ چھُ وَدان أتھۍ، یہِ گوٚو فراق۔ بے شک۔ آ۔ بیٛاکھ چھُ کران کٲم، اَتہِ چھُ وٕچھان یہِ حسیٖن لمحات۔ کیٛاہ چھُ وٕچھان؟ حسیٖن لمحات۔ تجلی۔ اَتھ تجلس چھِ وَنان یہِ، کیٛاہ چھِ وَنان؟ أتھۍ چھِ وَنان تجلی، یعنی کہِ حُسنَس مُتعلِق۔ نہ، یہِ حُسن تہِ چھُنہٕ روزان کِہیٖنۍ۔ اَصلی یُس روزَن وول چھُنہ، سُہ چھُ روزَن وول عشقٕے۔ وَنان کیٛازِ؟ رحیٖم صٲب چھُ وَنان، عشقس تہٕ حُسنس لٔج مان مان۔ یہِ عشق لایان حُسنس کان، کان نہٕ یی ہٮ۪س گژھِ ہٮ۪س فان۔ اگر نہٕ یِمو منٛز دۄیو منٛز اکھ کرے پس پٲشی، یعنی کہِ اگر نہٕ وجوٗد مَرِ ہے، زِندٕ روزِ نہٕ حقیٖقت۔ بے شک۔ کِہیٖنۍ۔ کیٛاہ روزِ نہٕ کِہیٖنۍ؟ تیٚلہِ اوس نا ملکوٗتن منٛزٕے سٲری۔ بِلکُل۔ ملکوٗتن چھِ پنٕنۍ درجات الگ، چھکھ کِنہٕ نہٕ؟ بِلکُل۔ حضرت آدمس منٛز سُہ کوٚرُن یہِ حُسن تہِ پٲدٕ، بِلکُل۔ یہِ چھُ گژھان أمِس وجوٗد فان پگاہ۔ مگر موجوٗد چھُس روزان عشق۔ سیٖرت چھَس روزان، پتھ چھَس گژھان فان، سیٖرت چھَس روزان موجوٗد۔ اصل چھِ سیٖرت سرکار، سیٖرت کیٛاہ أسۍ حقیٖقتٕچ تھپھ وٕچھو عشقس۔ سُہ چھا فِرٲقی کِنہٕ سۄ چھِ، یُس تۄہہِ ووٚنوٕ، یعنی کہِ سُہ لارِ نہ، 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 پتہٕ ییٚلہِ سُہ اَتہِ اورٕ نیران چھُ برونٛٹھ کُنَتھ، أمِس چھِ پتہٕ حقیٖقت گژھان عیان۔ کیٛاہ چھُس گژھان حقیٖقت؟ اوٚتَتھ تام چھُ، یہِ چھُ ہر کانٛہہ کٲم، اگر زَن کانٛہہ گژھِ وۄپَر شہرَس منٛز، یہِ چھُنہٕ وٕچھان اَمہِ ساتہٕ کیٛاہ آسہِ وَنان، اگر أمِس ییٚمہِ اَندَن یی کانٛہہ اَصٕل، سُہ آسہِ أمِس لولہٕ وول تہِ نفر، مگر یہِ کَرِ أمِس، "ہے، ژٕ کَتہِ اوسُکھ روزان؟" یہِ چھُ بامبران، یہِ ما کَرِ مےٚ پٮ۪ٹھ کینٛہہ۔ ییٚلہِ برونٛٹھ پَہَن درٛاو، اَتہِ چھِ أمۍ کیٛاہ أمِس حسیٖن کانٛہہ چیٖز اَکھ۔ یہِ چھُ وَنان، اگر بہٕ أمِس سۭتۍ کَرٕ، مےٚ وَنہِ کانٛہہ یہِ کیٛاہ دٔلیٖل۔ نہ، پَتہٕ ییٚلہِ یہِ اَتٮ۪س قیام کَران چھُ، قیام کٔرِتھ چھِ أمِس زان گژھان۔ حسیٖن ہُہ، أمۍ سُنٛد ضمیٖر کیٛاہ چھُ تہٕ ییٚمۍ سُنٛد ضمیٖر کیٛاہ چھُ۔ ہۄ جاے کَتھ لَگہِ؟ أسۍ وَنو اَتہِ نَس، ییٚمہِ ساتہٕ أسۍ ییٚمہِ مُقامَس منٛز چھِ کَتھ تہٕ مُقامَس کۄس جاے چھِ۔ وٕچھِو، گۄڈٕنیتھٕے چھُ مُقام اِنسانَس کَرُن کٲم، أمِس چھُ لا کَرُن۔ کیٛاہ چھُس کَرُن؟ لا۔ اَدٕ یی أمِس الا اللہ جمعس منٛز۔ أمِس چھِ تمام شرک کَرٕنۍ دوٗر پانَس نِش۔ أمِس چھِ دوٚیمِس سُنٛد خۄداے سٕنٛدِ بغٲر یِم تہِ لات موات چھِ کانٛہہ چیٖز، یِم چھِ أمِس کَرٕنۍ دوٗر۔ اَدٕ ژھانٛڈِ سُہ وٕچھِ طواف کَرُن کَتھ چھُ مےٚ۔ اَدٕ یی أمِس یہِ حقیٖقت آسہِ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ أمِس زانُن، پیغمبر، میسیجر، پیغام سُہ کہِ یہِ ہسا چھُ نوٗرِ مخفی پٮ۪ٹھ آمُت۔ یہِ ہسا چھُ سُہ نوٗر یُس خفی نوٗر چھُ۔ اَمہِ نوٗرٕ سۭتۍ اگر نہٕ یہِ آسہِ، اگر نہٕ یہِ زانہِ دستگیٖر اَتھ کیٛاہ آسہِ وَنان حضوٗر اکرم صلی اللہ علیہ وسلمس، یہِ زانہِ بیٚیِس، تیٚلہِ کیٛاہ چھُ اَسہِ تہٕ بقایا مذہبن کیٛاہ آسہِ وَنان پانہٕ ؤنۍ فرق؟ ما چھِ کِہیٖنۍ۔ اَسہِ تہٕ ہُمن چھَنہٕ یہوٗدٮ۪ن تیٚلہِ فرق کٕہٕنۍ۔ کیٛازِ تِم ٲسۍ نتہٕ حضرت عیٖسیٰ ہس تہِ اوس کیٛاہ چھِ وَنان درجات، سُہ اوس روحی اللہ، اوس نا روحی اللہ۔ مگر تِمو دوٚپ حضرت کیٛاہ آسہِ وَنان موسیٰ علیہ السلام علیہ نبیَس تہِ، تِمو تہِ کٔر کیٛاہ آسہِ وَنان تجلی۔ مگر تِمن ووٚنُن وارٕ بوزُن اکھ، مےٚ چھُ پانہٕ پوٚرمُت، اکھ مورخ چھُ لیکھان کہِ 40 دۄہن اوس روزُن پٮ۪وان، روزدار بِہُن حضرت موسیٰ ہس، ادٕ ہسا اوس سُہ تجلی کرنہِ گژھان۔ بے شک۔ مگر حضوٗر اکرم صلی اللہ علیہ وسلمس نوٗرٕے نوٗر۔ یپٲرۍ کِنٮ۪تھ کٲشِر پٲٹھۍ شکہِ سوٚدُر وٕچھو۔ بچپنس منٛز کِتھ کٔنۍ گوٚو شکہِ سوٚدُر؟ شق القمر وٕچھو۔ کیٛازِ یہِ گژھِ شق القمر؟ یوٚتَتھ تام نہٕ شق القمرٕچ پہچان گژھِ أکِس سٲلکس، أکِس طٲلبس، تٔمِس چھُنہٕ کِہیٖنۍ۔ یوٚتَتھ تام تٔمِس یہِ آسہِ پَے غارِ حرا چھُ کَپٲرۍ کِنٮ۪تھ۔ گژھُن کَتہِ وجوٗدس منٛز، یہِ دُنیاہس منٛز چھُ کائناتس منٛز چھُ وجوٗد۔ نِشان چھِ آسان سٲلکس کرٕنۍ سٲری معلوٗم۔ ییٚلہِ یِم کران چھِ معلوٗم، ہاوان چھِ أمِس وۄستاد۔ وۄستاد چھُ ہاوان، تہٕ کٔرٕکھ مےٚ برونٛٹھ کَنہِ حظ مایِک کھڑا، ووٚن تِم، ہے، وَن حظ دٔلیٖل۔ مگر مےٚ چھِ خبر مایکہِ برونٛٹھ کَنہِ کیٛاہ وَنہٕ بہٕ۔ مےٚ چھِ خبر، بہٕ ہٮ۪کہٕ نہٕ مایکہِ برونٛٹھ کَنہِ بدلہٕ اورُک تہٕ یورُک ؤنِتھ کینٛہہ۔ بہٕ وَنہٕ تِم نِشان، یِم نِشان مےٚ پانَس آسَن پَے۔ سُہ گوٚو، وٕچھِو وارٕ بوزِو یہِ کُن عرض چھُ مےٚ یِتھ کٔنۍ۔ گۄڈٕنیتھٕے چھِ گژھان کٲم، اگر أسۍ وٕچھو، حضوٗر اکرم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ غارِ حراہس منٛز گٔے، تِمن آیہِ آواز، تِم بامبرِ، تِم آیہِ تورٕ واپس، بامبرِ ہُتھ وٲتۍ، کیٛاہ چھُ حضرت خدیجہ الکبریٰ لگٲو تِمن پٮ۪ٹھ کمل آرام خٲطرٕ۔ أکِس طٲلبس چھُ پنُن مُرشِد ہاوان یہِ۔ ییٚمِس چھُ سر کُن کرُن، یہِ چھا ہاوان مےٚ صحیح نِشان کِنہٕ یہِ چھُ ہاوان مےٚ غلط نِشان۔ أتھۍ چھُ وَنان وارٕ بوزِ کُنَتھ۔ قرآنٕچ اقرأ باسم ربک الخلق ترٛٲوتو، سُہ چھُ قرآن۔ رحیٖم صٲب وَنان، اولے نبیَس آواز آے، اَدٕ آس جبریٖل فرقان ہٮ۪تھ، سیٲہی سۭتۍ میٖل مِلنایہِ لَگ یوت ژھایہِ ہا۔ علامہ اقبال وَنان ہُتہِ، وَنان رسمِ اذانی رہ گئی روحِ بلالی نہ رہی، فلسفہ رہ گیا تلقینِ غزالی نہ رہی۔ یۄس یہِ بانگ ٲس، آواز یۄس گٔیے أمِس، کیٛاہ چھِ وَنان، آواز یۄس پسنٛد ٲس حضوٗرِ اکرم صلی اللہ علیہ وسلمس، سۄ ٲس حضرت بلال سٕنٛز۔ بانگ چھِ وٕنکیٚس تہِ پران، رسم تٔمۍ سٕنٛز چھِ برابر، مگر تلقین غزالی یُس تَمِکۍ حرفن ہُنٛد معنی اوس، کٲشِر پٲٹھۍ اشہد ان لا الہ الا اللہ۔ وَنان اکھ چھِ کہِ تابعین، تبع تابعین، وٕنکیٚنس یِم أسۍ وٲتۍ، ہر کانٛہہ چھُ گوٲہی دِوان رسول اللہ صلی اللہ علیہ وسلم آو۔ رسول اللہ صلی اللہ علیہ وسلم ہوو یہِ اشہد ان لا الہ الا اللہ کتٮ۪س چھُ۔ یہِ گژھِ طٲلبس گژھُن تصدیٖق۔ ییٚلہِ نہٕ طٲلبس یہِ تصدیٖق گٔے، نتہٕ گوٚو کوٚرُن ہو ہو، کوٚرنا ہا ہا، کوٚرنا ذِکرِ، کرنا بِچار راتس بِہوا کیٛاہ سا۔ وۄنۍ چھُ اتٮ۪س ییٚمہِ ساتہٕ فنا فی شیخ گژھِ انسانس کیٛاہ چھُ حٲصِل۔ فنا فی شیخ چھُ شریعتس منٛز ژھانٛڈُن۔ فنا فی رسول چھُ طریٖقتس منٛز حٲصِل کرُن۔ کٲشِر سُہ چیٖز یُس آسہِ۔ تُہۍ رحیٖم صٲبُن اکھ شعر فرموو کہِ اولے نبیَس آواز آے، ادٕ آو جبریٖل فرقان ہٮ۪تھ۔ یۄس یہِ آواز، بلکہِ أکِس صوٗفِیَس، یُس زن یہِ زانان آسہِ، امیُک تحقیٖق آسٮ۪س، تٔمِس چھِ آسان ضروٗر امِچ زان کہِ یہِ آواز کۄس چھِ۔ بِلکُل۔ تُہۍ ہیٚکِو امِچ نِشاندہی۔ یِہوے چھُنہ وارٕ بوزُن، اتھ چھُ ونان ہُپٲرۍ شمس صٲب۔ بیکلن چھِ مرثی، عٲقلن چھی سما۔ اکھ دما سادٕ وَلہٕ سون یہِ سماع کتھ چھِ ونان؟ سماع چھِ ونان سۄ کتھ یۄس ژےٚ تہٕ مےٚ آسہِ أنٛدروٗنی بوزٕنۍ۔ بے شک۔ یوٚت تام نہٕ أمِس یہِ مُقام گژھِ، تیٚلہِ کِتھ کٔنۍ گژھِ أمِس سر، مےٚ کُس چھُ یہِ مُقام ساران؟ یِہوے چھُ سُہ مُقام ییٚتٮ۪س وصل چھُ گۄڈٕنیُک گژھان۔ کیٛاہ چھُ گژھان وصل مُقام؟ گوٚو یہِ چھُ سمیع اَتنَس۔ پتہٕ چھُ گژھان بصیٖر۔ کیٛاہ چھُ گژھان بصیٖر؟ سمیع چھُ گۄڈٕنیتھٕے کرُن، یہِ سمیع البصیٖر چھُ وۄنۍ سر کرُن۔ یوٚتَتھ تام نہٕ یہِ گژھِ نہٕ یہِ آواز، یہِ چھُ نقدِ حال۔ وۄنۍ چھُ بہٕ وَنو تۄہہِ اکھ چیٖز، ییٚمہِ ساتہٕ ذِکرِ چھِ کران، ذِکرِ چھِ سارے کران وجوٗد کِس بٔنمِس حصس منٛز، یپٲرۍ نفسِ امار چھُ۔ ییٚلہِ یِم سپدے، پتہٕ چھُ نیران اَتٮ۪تھ، پتہٕ چھُ گژھان نفسِ لوامس منٛز۔ نفسِ امار چھُ کران خواہشات، ہُہ چیٖز چھُ ٹنٛگ، ژوٚک، میوٗٹھ، پراپرٹی بناوٕنۍ کیٛاہ تام، ہُہ یہِ چھُ نفسِ امارٕچ کٲم۔ ییٚلہِ یہِ أکِس طٲلبس نِش، طٲلب چھُ گژھان أکِس کٲملس نِش، کٲمل چھُ أمِس وَنان، ہے، یہِ ہا سورُے فان۔ ژٕ ہا آکھ لاہوت منٛز، ژٕ ہا ووتُکھ ناسوٗتس منٛز۔ ناسوٗت ہا چھُ ژےٚ سزا، یہِ ہا چھُ ناسوٗت دُنیا فان سورُے۔ أمِس چھُ یِوان سمجھ۔ کینٛہہ گٔے صٲحبو چانے ویرے، کینٛہہ گٔے زیرے اَکہِ گُمراہ، کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ۔ ییٚمِس یہِ سمجھ یی، سُہ چھُ وَنان، ہے، یہِ چھِ پٔز کَتھ۔ یہِ چھُ کران کٲم، یہِ چھُ أمۍ سٕنٛز صحبت رَٹان۔ ییٚمہِ ساتہٕ أمۍ یہِ صحبت رٔٹ، صحبتس چھُ اثر پٮ۪وان۔ یہِ چھُنہ ترٛاوان اکھ اکھ کَتھ، اکھ اکھ کَتھ بُرٕ کرنٕچ، آزار واتنٕچ۔ یہِ کُن چھُ گژھان رٕژن کتھن کُنتھ۔ یِہوے چھُ نفسِ لوامس منٛز یِوان۔ نفسِ لوامہ چھُ کران ہُتھ عبرت۔ یعنی کہِ اتھ چھِ زِندٕ دِل مثال، ییٚمہِ ساتن حضرت غوث الاعظم دستگیٖر ٲسۍ عمل کران، تٔمِس تہِ آو شیطان ڈالنہٕ خٲطرٕ۔ ووٚنُس، ہے، یا چھُو کیٛاہ چھِ ونان؟ خدا ونان، مۄمہٕ کٔرِو تُہۍ عبادت، تُہۍ کٔرِو واریاہ عبادت۔ بے شک۔ شیطان چھُ کران تٔمِس پٮ۪ٹھ حملہٕ حض، یُس خداے سٕنٛدِ وتہِ کُن گژھِ۔ مگر تِمو تہِ پوٚر تتٮ۪س، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر لا حول ولا قوۃ الا باللہ العظیم۔ ییٚمہِ ساتہٕ أسۍ وٕچھو کعبس گژھو، گۄڈٕنیتھٕے چھُ اَسہِ یُتھُے أسۍ سٹارٹ چھِ کران طواف کرُن، حجرِ اسود پٮ۪ٹھٕے چھُ اَسہِ پرُن بُلندی، یِہوٚے کلمہ تمجید، لا الہ الا اللہ وحدہ لا شریک لہ، برابر ترٛیٚیمِس کوٗنٛچس پٮ۪ٹھ۔ ترٛیٚیمہِ کوٗنٛچہِ پٮ۪ٹھ چھِ أسۍ واپس یِوان، اَتہِ چھُ پرُن ربنا آتنا فی الدنیا یا کانٛہہ دُعا۔ گوٚو بُلندی چھِ ترٛیٚیمِس کوٗنٛچس تام پکُن۔ یِتھَے کٔنۍ چھُ سٲلکس وٕچھُن، بہٕ کَمہِ کوٗنٛچہِ پٮ۪ٹھ درٛاس، یَتھ نہٕ أسۍ چھِ وَنان شیٚش پاش۔ شیٚش پاش پٮ۪ٹھ بہٕ کَتٮ۪س درٛاس، مےٚ کَتٮ۪س کُس دُعا چھُ منٛگُن۔ یہِ چھُ أمِس گژھان پانَے۔ یہِ کَتھ پَرِ یہِ دُعا؟ یوٚتَتھ تام یہِ کُنہِ بَنہِ، یہِ کَرِ اَکھ چیٖز، بہٕ وَنان چھِ، یہِ آسہِ یِتھ کٔنۍ بِہِتھ۔ أمِس چھُنہٕ گژھان یہِ آواز کینٛہہ، أمِس چھِ گژھان بدل کانٛہہ آواز، یہِ گژھِ شیطانَس کُن تیٚلہِ۔ بے شک۔ اَمہِ وِزِ چھِ کران کٲم، عٲرفن ییٚمہِ ساتہٕ وۄستاد چھُ بنان، تَتھ تۄہہِ دِمو بہٕ یِتھ کٔنۍ مثال، گژھِ بنُن طٲلب حضرت مولانا روٗمی، گوٚژھ بنُن وۄستاد حضرت شمس تبریزی۔ حضرت شمس تبریزن تہِ وُچھ خوابہِ منٛز، ییٚمہِ ساتہٕ مُکمل گوٚو نا، پانس شامس منٛز بنان کیٛاہ چھِ ونان طٲلب۔ حضرت مولانا روٗمیَس تہِ پیوٚو اثر تَمیُک، نتہٕ اوس نا سُہ وقتُک بوٚڑ بارٕ بادشاہ، عٲلِم اوس نا یہِ۔ تٔمۍ ہوو تٔمِس یِتھی صفات گژھن آسٕنۍ وارٕ بوزِ کُن وۄستادَس منٛز، ییٚمِس فنا فی شیخ چھِ وَنان۔ اَتھ چھُ گژھان فنا فی رسول وول کیٛاہ چھِ وَنان تَتھ پٮ۪ٹھ فدا، طٲلب بٔنِتھ، طٲلب۔ ییٚلہِ نہٕ أمۍ وٕچھ کِہیٖنۍ، تَمہِ وِزِ چھِ ژَلان، نَتہٕ چھُ واریاہ، مےٚ چھُ یہِ تہِ وٕچھمُت، وٕچھُو بہٕ وَنو تۄہہِ اَکھ چیٖز۔ وٕنکیٚس چھُ بازرٕ وۄنۍ کیٛاہ وَنہٕ بہٕ، مےٚ گژھِ یہِ تیزی پَہنَس وَنٕنۍ۔ چھِنہٕ گژھان کِہیٖنۍ۔ وٕچھِو، اَکھ طٲلب، اَکھ چھُ اَکھ وۄستاد، اَکھ چھُ دِوان، یہِ چھُ اَکھ، عشقَس منٛز چھُنہٕ چِلہٕ وِلہٕ، عشقَس منٛز چھُنہٕ سِلسِلہٕ کِہیٖنۍ، عشق چھُ بے سِلسِلہٕ۔ عشق چھُ اَمہِ بغٲر۔ مگر عشقَس منٛز چھُ اَکھ چیٖز کَرُن، یِتھ کٔنۍ قرآن چھُ وَنان، بہٕ ہسا چھُس اَنہِ گَٹہِ منٛز نوٗر کَڑان تہٕ نوٗرَس منٛز اَنہِ گوٚٹ بَران۔ لیل فی نہار۔ چھُنہ آسان؟ یِتھَے کٔنۍ چھُ عشقَس منٛز راتھ کیُتھ ژھانٛڈُن، کیٛاہ چھِ وَنان، اَنہِ گٔٹِس منٛز ژھانٛڈُن نوٗر۔ اَنہِ گٔٹِس منٛز ژھانٛڈُن نوٗر۔ محاورٕ چھُ، یُس ہسا روزِ شبِ بیدار، سُہ زینہِ بِرچہِ کِس بادشاہ سٕنٛز کوٗر۔ اگر نہٕ روٗد شبِ بیدار، تٔمِس ہسا رایہِ قرار۔ کیٛاہ رایہِ قرار؟ وۄنۍ کیٛاہ چھُ کَرُن؟ یُس شبِ بیدار روٗد، تٔمِس چھُنہ بِرچہِ کِس بادشاہ، تٔمِس کِتھ کٔنۍ چھُ نظرِ بِہُن؟ اَتہِ چھُ لیل۔ یہِ چھےٚ لیل۔ فی لیل و نہار۔ لیل چھِ وَنان راتَس۔ راتَس چھِ وَنان اَنہِ گٔٹِس۔ چھِنہ وَنان اَنہِ گٔٹِس؟ اَمہِ اَنہِ گَٹہِ منٛز چھُ کَڑُن نوٗر، وٕچھُن چھُ دٔلیٖل۔ طٲلب چھُ، اَمی عٲلِم کٲمِل چھُ طٲلبَس وَنان، ہے، ژٕ حض کٔرۍ زِ کٲم اَکھ چیٖز۔ ژےٚ حض چھِ راتَس بِہُن ہُشارَے، ژےٚ نہ حض چھُے نہٕ کھٮ۪ن کِہیٖنۍ، ژےٚ حض چھُے وجوٗد تھاوُن برابر۔ یہِ کَمہِ خٲطرٕ چھُ أمِس وَنان؟ یہِ چھُ أمِس وَنان، أمۍ سُنٛد روح گوٚژھ بیدار گژھُن، أمِس گٔژھ نہٕ نیٚنٛدٕر پیٚنۍ تہٕ یہِ گوٚژھ نہٕ شۄنٛگُن۔ یِم چھِ اوصاف، یِم کیٛاہ چھِ آسان فنا۔ محترم، أتھۍ سۭتۍ سۭتۍ یِمو زَن یِتھ کٔنۍ تہِ مولانا روٗمی صٲبٕنۍ کینٛہہ لفظ فرمٲے، کَتھ تۄہہِ برونٛٹھ کَنہِ پیش کَرٕنۍ زِ مولانا روٗمی صٲب رحمتہ اللہ علیہ، یِم زَن پننِس کلامِ پاکَس منٛز فرماوان چھِ کہِ مولوی ہرگز نہ شد مولایِ روم، تا غلامِ شمس تبریزی نہ شد۔ یعنی کہِ اَمیُک معنی چھُ یِتھ کٔنۍ زِ یہِ مولوی نہ سا بَنہِ ہا تیُتھ کالَن مولانا روٗمی کینٛہہ، یُتھ کال نہ سا أمۍ غلٲمی کٔر شمس تبریزی رحمتہ اللہ علیہ سٕنٛز۔ تہٕ مزید یژھو زانٕنۍ اَتٮ۪ن یِم زَن کَتھٕ زٕ وَژھٕ، فنا فی شیخٕچ تہٕ فنا فی رسوٗلٕچ مُکمل جانکٲری یژھو پننٮ۪ن یارن دوستن تام واتناوٕنۍ، تِکیازِ مزید یار دوست چھِ پتہٕ امہِ چیٖزُک تلقین ہسا وٲتۍ اَمِکۍ پوٗرٕ خیالات کینٛہہ۔ شارٹس منٛز وَنہٕ بہٕ، کامل گژھِ آسُن سُہ ییٚمِس خطِ ارشاد آسہِ پنٕنۍ وۄستادن دیُتمُت۔ کیازِ وۄستادس چھِ آسان نظر کُس جایہِ۔ طٲلب گژھِ سُہ آسُن، سُہ گژھِ أمۍ سٕے مولانا رومی سٕنٛدۍ پٲٹھۍ، نتہٕ گژھِ سُہ آسُن طٲلب شیخ ثنا سٕنٛدۍ پٲٹھۍ۔ ییٚلہِ شیخ ثنا درٛاو، تِمو کٔرۍ وۄنۍ حُسنن، وُنی اوسُس بہٕ تۄہہِ وَنان حُسنس مُتعلق۔ ییٚمہِ ساتہٕ تِم درٛاے، نتہٕ ٲسۍ تِم شیخ تَمہِ ساتہٕ۔ شیخ میٖنٕز گوٚو بوٚڑ بارٕ عٲلِم۔ تٔمِس ٲسۍ پتہٕ کنہِ طٲلب تہِ۔ سُہ درٛاو، سُہ ووت أکِس جایہِ، اَتہِ وٕچھ تٔمۍ حسیٖن لڑکی۔ ییٚلہِ سُہ اوٚتَتھ ووت، سُہ کوٚر أتنَسٕے، آو أمِس قرار، یہِ گوٚو أمۍ سٕنٛدسٕے حُسنَس پٮ۪ٹھ دربدر۔ تمام چھِ أمِس کران کیٛاہ چھِ وَنان پَنٕنۍ طٲلب واپس، خاص آسان مولوی صٲب، یہِ چھُنہٕ نیران کِہیٖنۍ۔ مگر ہُمۍ لگوو أمِس شرط، وارٕ تھٲیزیوس وَن۔ ووٚنُس، ہے، اَکھ چیٖز وَنے بہٕ کَتھ۔ ووٚنُس، کیٛاہ؟ ووٚنُس، بہٕ چھُسے یہوٗدی، ژےٚ چھے میٛانٮ۪ن جانورَن سۭتۍ کٲم کَرٕنۍ۔ ووٚنُس، کَر۔ ووٚتھ تہٕ گوٚو ہُمۍ سٕنٛدٮ۪ن ترٛٲوِتھ، گوٚو یِمَن جانورَن سۭتۍ جنٛگلَس منٛز۔ ووٚنُس، مےٚ گوٚو بیٚیہِ جنٛگلَس منٛز دوٗر، صاحبہِ مٲلکَن۔ ییٚلہِ یہِ اور درٛاو، أمۍ سٕنٛدۍ طٲلب آے۔ ییٚلہِ طٲلب آے، یِم چھِ کَران أمِس السلام علیکم۔ وَنان، یہِ چھُنہٕ جواب دِوان کِہیٖنۍ۔ یِم ؤتھۍ تہٕ درٛاے واپَس، گٔے، ووٚنُکھ بقایا طٲلبَس، ووٚنُکھ، یہِ چھُنہٕ مانان کِہیٖنۍ۔ ییٚلہِ أمِس یہِ پھوٚل یہِ عشق، ییٚلہِ أمِس حُسن تہٕ عشق پھوٚل، بیٚیہِ گٔے یِم طٲلب، یِمو کوٚر السلام علیکم، ہُمۍ کوٚر اورٕ وعلیکم السلام۔ کیٛاہ کوٚرُن وعلیکم السلام؟ تِمو ووٚن، آے ووٚنُکھ ہُمن سِٹھٮ۪ن، ہے، تَتہِ آز دِژ سٲنۍ کاملن تَتہِ شیخن سٲنۍ سلام۔ ژٕ أمِس جواب، ووٚنُکھ، گٔژھِو وۄنۍ أنِو تٔمِس۔ ییٚلہِ اوٚنُکھ نا، ووٚنُس کیٛاہ؟ ووٚنُکھ، ہے، بہٕ اوسُس اوٚتام مُشٲہدٕ کران عشق، حُسنس۔ حُسن ہسا گوٚو، وۄنۍ آو مےٚ عشق۔ کیٛاہ آم عشق؟ یِتھَے کٔنۍ گژھِ بَنُن طٲلب تہِ یہِ۔ پَتہٕ چھُ أمِس گژھان فنا فی شیخ، پَتہٕ فنا فی رسوٗل حٲصِل۔ فنا فی رسوٗل ییٚلہِ گوٚو، وٕچھ أمۍ وۄنۍ اوصافَن منٛز کیٛاہ چھُ۔ یِتھ کٔنۍ زَن أسۍ وَنو، اگر زَن أسۍ وَنو شریعت منٛز، شریعت چھُ سورُے اوم دۄد۔ شریعت چھُ کایناتُک ہر کانٛہہ، لفظی طور اوم دۄد۔ اوم دۄد یُس چھُ، اَتھ بَناو ژٕ ژامَن، اَتھ بَناو ژٕ زامُت دۄد، اَتھ بَناو ژٕ گٮ۪و، اَتھ بَناو ژٕ تھٔنۍ۔ وۄنۍ چھِ ژےٚ اَتہِ یورٕ طریٖقہٕ ہیٚچھِنۍ۔ تھٔنۍ کِتھ کٔنۍ چھِ بَنان؟ عام ہیٚکہِ نہٕ تھٔنۍ بَنٲیِتھ، ما ہیٚکہِ بَنٲیِتھ۔ پَتہٕ تَتھ گٮ۪و، یہِ گٮ۪و کِتھ کٔنۍ چھُ بَنان؟ یہِ گٮ۪و چھُ لَگان کَتھ؟ یہِ چھِ طریٖقتَس۔ کیٛاہ؟ یہِ چھِ طریٖقت۔ ییٚلہِ طریٖقت درٛایہِ، پَتہٕ چھِ ژےٚ پانَس نِش یہِ جمع۔ جمع چھُ یہِ، بہٕ ووتھ تھوٚد، ہے، مےٚ حظ گٔژھ گٮ۪و پاو۔ بہٕ چھُس وۄتھان تھوٚد، مےٚ نِش چھےٚ یہِ پاو۔ بیٛاکھ چھُ گژھان تٔمِس نِش، تٔمِس چھُ گژھان بیٚیِس جایہِ ژھانٛڈنہِ۔ یی گٔے حظ کیٛاہ چھُ نا اَتہِ نَس حقیٖقت۔ کٔر مےٚ پانَس نِش معرفت۔ ہے، مےٚ اوس ٹَکھ پٮ۪وان، بہٕ کھٮ۪مہٕ ہا یہِ یا بہٕ بٲگراوٕ ہا یہِ۔ أمِس چھُنہ وۄنۍ خزانہٕ پانَس نِش دٔستیاب۔ أمِس چھُنہ اَتھ مُشٲہدٕ کوٚرمُت۔ یہِ چھُ۔